پیش ہے کشمیری میں تازہ ترین اپڈیٹ۔ بھارت چھُ کٲشرٮ۪ن ہٕنٛزِ تحریک آزٲدی دباونہٕ باپتھ پننِس ظٲلمانہٕ فوجی طاقتس سۭتۍ سۭتۍ مابٲقی یچھ سامرٲجی حربہٕ تہِ آزماوان۔ بھارتُک قٲبض فوج ییٚتہِ حیٖلن بہانن تحت کٲشرٮ۪ن قتل و غارت گری ہُنٛد نشانہٕ بناوان چھُ، تتہِ چھِ گرٕ گرٕ تلٲشی تہٕ چھاپہٕ کاروٲیی دوران لُکن ہٕنٛدٮ۪ن مکانن تہٕ دُکانن تہِ شدید ددار واتناونہٕ یِوان، ییٚلہِ زن فرضی جھڑپن تہٕ انکاونٹرن ہُنٛد فرضی ڈرامہ رچٲوِتھ بستی ہٕنٛز بستی نارٕ بُج کرنہِ تہٕ کٲشرٮ۪ن ہٕنٛدِس مال و جائیدادس شدید نۄقصان واتناوُن مقبوض جوٚم تہٕ کٔشیٖرِ منٛز بھارتی قٲبض فوجُک اکھ معموٗل بنیومُت چھُ۔ مقبوض جوٚم تہٕ کٔشیٖرِ منٛز کٲشرٮ۪ن مُسلمانن ہٕنٛز غٲلب اکثریت اقلیتس منٛز تبدیل کرنہٕ باپتھ ییٚتہِ بھارتی ڈومِسایل قانوٗن نٲفذ کٔرِتھ لچھِ بدٮ۪ن بھارتی ہِنٛدٮ۪ن مقبوض جوٚم تہٕ کٔشیٖرِ منٛز بساونٕچ منصوٗبہٕ بندی کرنہٕ یِوان چھِ، تتہِ چھِ مقبوض جوٚم تہٕ کٔشیٖرِ منٛز لُکن ہٕنٛز زرعی زٔمیٖن تہِ بھارتی فوجس تہٕ مابٲقی بھارتی ادارن الاٹ کرنہٕ یِوان۔ NIA تہٕ ED ہِوٮ۪ن بھارتی تحقیقاتی تہٕ تفتیشی ادارن ہٕنٛدۍ ذٔریعہٕ چھِ کٲشرٮ۪ن سرکردٕ لوٗکن، صحافین تہٕ حریت پسند سیٲسی رہنمان تہٕ ورکرن خلاف اپُز مقدم قٲیِم کٔرِتھ تِہنٛدِس مال و جائیدادس غٲر قانوٗنی طور زور زبردستی کٔرِتھ ضبط کرنٕچن کاروٲیین ہُنٛد مُدعا تہٕ مقصد تہِ چھُ خوف و ہراسُک ماحول پٲدٕ کٔرِتھ کٲشِرۍ پننہِ وطنٕچہِ بھارتی جبری غلٲمی خلاف جٲری جدوجہد آزٲدی حوالہٕ عملی کردار ادا کرنہٕ نِش رُکاوٕنۍ۔ مودی حکوٗمت چھِ حیٖلن بہانن تحت کٲشرٮ۪ن پننہِ سرزمین منٛز بے دخل کرنٕکۍ یچھ منصوٗبہٕ ورتاوان۔ بھارت چھُ اسرٲیلی نقشۂ قدمس پٮ۪ٹھ عمل پیرا سپدِتھ کٲشرٮ۪ن مُسلمانن بے گھر تہٕ بے شناخت کرنٕکۍ یچھ اقدام کران۔ اقوام عالمس پزِ نریندر مودی حکوٗمتہٕ کٮ۪ن مقبوض جوٚم تہٕ کٔشیٖرِ منٛز جٲری یِمن ظٲلمانہٕ سامرٲجی تہٕ یچھ اقداماتن ہُنٛد فی الفور نوٹس ہٮ۪تھ کٲشرٮ۪ن بھارتٕچہِ جبری غلٲمی نِش آزٲدی حٲصِل کرنہٕ باپتھ پنُن مؤثر تہٕ عملی کردار ادا کرُن۔